حضرت علی رضی اللہ تعالیٰ، علی ابن ابی طالب رضی اللہ۔ أمِس اوس لقب شیرِ خدا۔ آز چھُ مولوی صٲب تہِ دپان کپٲرۍ تام سٕہہ ژھانڈان۔ اللہ تعالیٰ کٔرِن خٲر، اللہ تعالیٰ کٔرِن خٲر۔ اے ربا، مولوین دِ ہدایت۔ اگر اللہ تعالیٰ مولوین دی نا ہدایت، سٲرسٕے قومس کیٛاہ گژھِ؟ ہدایت۔ اکھ اہم نۄقطہٕ ونہٕ بہٕ تۄہہِ، یہِ پیوٚو مےٚ ضمنن یاد۔ بوٗزُم، آز چھُ مولوی صٲب تہِ دپان، اسہِ چھُ سٕہہ ضروٗرت۔ آز چھُ مولوی صٲب سٕہہ ژھانڈان تھیٚپہِ پتہٕ تھیٚپہِ، جایہِ پتہٕ جایہِ ژھانڈان مولوی صٲب سٕہہ۔ اللہ تعالیٰ کٔرِن أسۍ مولوین سارنٕے ہدایت۔ حسن بصری رحمہ اللہ فرماوان، اکہِ دۄہ اوس روٗد پٮ۪وان۔ کیٛاہ اوس پٮ۪وان؟ بہٕ درٛاوُس پننہِ محلہٕ منٛز، اورٕ وٕچھُم لۄکٕٹ کورِ ہنا پکان۔ مےٚ وٕچھ أمِس زنٛگہٕ لڑکھڑاوان۔ مےٚ باسیو أمِس گژھِ پھِسلن، أمِس لگہِ۔ مےٚ دوٚپمَس، "کوٗرِ، روٗد چھُے پٮ۪وان، رب چھِ ؤژھمٕژ، ہٮ۪س کر یِن دب لگی۔" دپان حسن بصری رحمہ اللہ، سبحان اللہ، کیٛاہ کورِ۔ دپان أمۍ کورِ دیُت مےٚ زندگی ہُنٛد سبق یہِ ؤنِتھ۔ دوٚپنم، دب لگنس چھُے خطرٕ ژےٚ، میون دب لگُن چھُ سہل، ژٕ کر پننِس پانس رٲچھ۔ اے حسن بصری رحمہ اللہ، اگر ژےٚ لوٚگُے دب، یہِ لوٚگ اُمتس دب۔ اگر مےٚ لوٚگ دب، یہِ لوٚگ انفرٲدی مے ہوت دب۔ ژےٚ گژھی نہٕ دب لگُن۔ اگر ژےٚ دب لوٚگُے، یہِ لگہِ اُمتس دب۔ ژٕ کر پننٮ۪ن زنٛگن رٲچھ، ژےٚ گژھی نہٕ پھِسلن۔ اگر مولوی نی پھِسلن گٔے، اسے دب لوٚگ، اُمتس لگہِ دب۔ اسہِ پزِ رۄبس ہدایتُک سوال کرُن۔ رۄبس پزِ اسہِ ہدایت منٛگُن۔ اگر مولوی صٲبن ہدایت گوٚو، زٲنۍزیو سٲرسٕے اُمتس گوٚو کیٛاہ؟ سٲرسٕے اُمتس گوٚو ہدایت۔ اللہ تعالیٰ دِیِن اسہِ ہدایت۔ بہٕ اوسُس عرض کران، علی رضی اللہ عنہ، سُہ چھُ ونان شیرِ خدا، اسد اللہ۔